ہماری یوٹیوب فیملی دن بدن بڑھتی جا رہی ہے اور اگر آپ ابھی تک اس کا حصہ نہیں ہیں، فیملی کا حصہ بننے کے لیے نیچے دیے گئے سبسکرائب بٹن کو پریس کریں، ساتھ میں بیل آئیکن کو تھوڑا سا پش۔ اکھ طبقہ چھُ بنیمٕتۍ چرس درویش، میں اس سے بھی معذرت چاہتا ہوں۔ میری بات کو برا مت ماننا، میں حضور کے شریعت کے ممبر پہ بیٹھا ہوا ہوں۔ بات کو برا نہ سمجھنا۔ جو کل مسکر حرام، میرے نبی نے فرمایا، ہر ایک نشہ لانے والی شے حرام ہے۔ چرس اور بھنگی پینا یہ حرام کام ہے، تو یہ کبھی پیر نہیں بن سکتا۔ حضرت علی فرماوان، اگر ہوا مٔنٛزۍ وُڑان آسہِ کانٛہہ نفر، پتہٕ آسہِ نبی سٕنٛدِس سُنتس شریعتس خلاف کران، وہ کبھی ولی نہیں بن سکتا ہے۔ یہ آپ یاد رکھیں۔ لہذا مرشد سٕنٛز کٲم چھِ أکِس اِنسان سُنٛد یہِ نفس پاک کرُن، دِل پاک کرُن، عداوت نِش، بغضہٕ نِش، حسدٕ نِش، نفرت نِش، کینہٕ نِش، غٲبتہٕ نِش، دھوکہٕ بٲزی نِش، اَپُز وننہٕ نِش گژھِ أمۍ سُنٛد مُریٖد گژھُن پاک۔ ہم بھی اپنے لوگوں سے گزارش کرنا چاہتے ہیں، صرف نام کے پیر اور مریدی کا رشتہ مت رکھو، پیر اور مریدی کا رشتہ مت رکھو، بلکہ گژھِ وتہٕ ہاوُن۔ میٲنۍ نبیَن فرموو کیٛاہ؟ بہٕ دِمو تِمن لُکن ہٕنٛز تۄہہِ خبر، یِم تۄہہِ منٛز خیارکم، تۄہہِ منٛز ساروی کھۄتہٕ رٕتۍ چھِ۔ اہن حظ، یا رسول اللہ، ؤنِو حظ۔ فرمووُکھ، اذا رؤوا ذکر اللہ، رٕتٮ۪ن لُکن ہٕنٛز پہچان، ییٚلہِ تِمن نِش تُہۍ گٔژھِو، بُتھِ وٕچھُکھ، تۄہہِ پیٚیِوٕ خۄداے یاد۔ تۄہہِ پیٚیِوٕ خۄداے یاد۔ تُہنٛدِس حکمتس تہٕ علمس منٛز گژھِ ہُریر۔ تِمن محفلن منٛز، رٕتٮ۪ن لُکن ہٕنٛزن مجلسن منٛز بِہِتھ کیٛاہ گژھِ؟ تُہنٛدِس علمس تہٕ تُہنٛدِس حکمتس تہٕ دانٲیی تہٕ سمجھدٲری کیٛاہ گژھِ وۄنۍ؟ ییٚلہِ پیٖرس نِشی غٲبتُک سلسلہٕ شروع گوٚو، ییٚلہِ پیٖرس نِشی حسدُک سلسلہٕ شروع گوٚو، معاف کرنا، میں کسی کو ٹارگٹ نہیں بناؤں، اللہ گواہ، میں پہلے اپنے آپ کو نصیحت کر رہا ہوں، پھر اپنے احباب کو نصیحت کر رہا ہوں۔ ییٚلہِ پیٖرس نِشی غٲبتُک سلسلہٕ گوٚو شروع، پیٖرس نِشی حسدٕچ تعلیٖم آیہِ وننہٕ، پھر کیسے ہم مرشد بنیں گے؟ اوے موٗجوٗب گۄڈے بنگہِ درویش، ان سے بچو۔ بے علم کبھی پیر نہیں بن سکتا، یہ بھی آپ یاد رکھ لو، کبھی بھی نہیں۔ ییٚمِس نہٕ پانس پَیی چھِ وضو فرض، نواقض وضو، شریعت کیٛاہ گوٚو، نماز ہٕنٛدۍ احکامات چھِ کیٛاہ، وہ کسی کا پیر نہیں بن سکتا، یہ بھی یاد رکھ لو۔ عالم وہ ہوگا اپنے آپ، علم جس کے اندر ہوگا، پھر اس کے اندر اعلیٰ حضرت کے جو چار شرائط انہوں نے فرمائے، ان میں پائے جائیں گے، پھر اس کو آنکھیں بند کر کے اس کا مرید بن جاؤ۔